شہر قرآن، شہر صیام، رمضان، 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 رمضان۔ السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى، والصلاة والسلام على نبي المصطفى نبينا محمد وآله وأصحابه أجمعين. أما بعد، قال النبي صلى الله عليه وسلم: من فطر صائما كان له مثل أجره غير أنه لا ينقص من أجر الصائم شيئا، أو كما قال عليه الصلاة والسلام. سامعین ناظرین، أسۍ چھِ ماہِ رمضان المبارک کیو عظیم لمحات و لحظاتو مٔنٛزۍ وٕنکیٚنس پنٕنۍ لیل و نہار بسر کران۔ رب العالمین لیکھن اسہِ تِمن خۄش بختن تہٕ خۄش قسمتن اندر یِہُنٛد ماہِ رمضان قبول چھُ کران پننہِ دربار رب کائنات۔ وٕنکیٚن کِس یتھ خطابس اندر تہٕ یتھ مختصر تۄہہِ سۭتۍ مخاطب سپدن کِس موقعس پٮ۪ٹھ کرو أسۍ افطارس متعلق کتھ۔ افطار یُس زن ماہِ رمضانس اندر روزدار چھُ، روزدٔری ہُنٛد وق مکمل کرنہٕ پتہٕ، سٮ۪ٹھاہ فرحت تہٕ شادمٲنی حٲصِل کرنہٕ پتہٕ، الحمدللہ، پننِس گرس اندر یا مسجد شریفس اندر کران۔ للصائم فرحتان، روزدار سٕنٛدِ خٲطرٕ چھِ زٕ خوشی کٔرمٕژ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرحة، گۄڈٕنِچ خوشی، عند الفطر، ییٚمہِ ساتہٕ یہِ افطار چھُ کران، ییٚمہِ ساتہٕ یہِ افطار چھُ کران، تَمہِ ساتہٕ چھِ أمِس سٮ۪ٹھاہ زیادٕ خوشی آسان۔ وعند لقاء ربه، دوٚیِم خوشی گژھِ روزدارس، ییٚمہِ ساتہٕ أمِس ملاقات دی رب کائنات، تۄہہِ تہٕ مےٚ تہِ کرِ یِمن خۄش بختن اندر شمار پروردگار۔ فرمووُکھ، یُس یہِ افطارُک وقت چھُ، یہِ چھُ سٮ۪ٹھاہ قبولیتُک وقت، خوشی ہُنٛد وقت، شادمٲنی ہُنٛد وقت۔ لہذا دِژٕکھ پننِس اُمتس تعلیٖم، من فطر صائما، یُس کٲنٛسہِ روزدارس افطار کرنایہِ، كان له مثل أجره، یوٗتاہ روزدارس 16 گھنٹن، 15 گھنٹن روزدر روزنس چھُ ثواب، تیوٗتاہ چھُ افطار کرناون وٲلِس ثواب، غير أنه لا ينقص من أجر الصائم شيئا۔ ییٚتہِ اوس برونٛٹھ اکھ غلط کنسپٹ، اگر کٲنٛسہِ ہٕنٛدِ گرِ روزٕ کرو افطار، یہِ چھُ نِوان ثواب سُے، أمِس چھُنہٕ میلان کِہیٖنۍ۔ یہِ اوس بُنیٲدی طور اَسہِ دیٖنہٕ نِش بے خبری۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان، غير أنه لا ينقص من أجر الصائم شيئا۔ روزدار سٕنٛدِس ثوابس گژھِ نہٕ ذرہ برابر تہِ کمی۔ البتہ یہِ چھِ اسلامٕچ رحمت، یہِ چھِ اسلامٕچ خوٗبی، یہِ چھِ اسلامٕچ عظمت، یہِ چھِ اسلام یژھان أکِس اکھ تہٕ اَسہِ سٮ۪ٹھاہ قریٖب وٕچھُن۔ أسۍ گژھو أکِس اکھ سٕنٛدۍ ہمدرد آسٕنۍ، بے خواہ آسٕنۍ، خیر خواہ آسٕنۍ۔ أسۍ گژھو پننٮ۪ن باین سۭتۍ سٮ۪ٹھاہ عظیٖم تعلقات مستحکم تہٕ مضبوٗط کرن وٲلۍ آسٕنۍ۔ أسۍ گژھو پننِس رشتس کُنہِ ساتہٕ افطار کرناون وٲلۍ آسٕنۍ۔ أسۍ گژھو مسکیٖنن محتاجن کُنہِ ساتہٕ افطار کرناون وٲلۍ آسٕنۍ۔ أسۍ گژھو ہمساین کُنہِ ساتہٕ افطار کرناون وٲلۍ آسٕنۍ۔ أسۍ گژھو محلہٕ مسجد منٛز، جامع مسجد منٛز افطار کرناون وٲلۍ آسٕنۍ۔ یُس زن ییٚتہِ اکھ بیٛاکھ غلط فہمی چھِ، سُہ گوٚو یہِ کہِ یہِ ہسا چھُ شاید تخصیٖص غریٖبن ہٕنٛدے یوت خٲطرٕ، یعنی غریٖبٕے یوت کرنٲیہُکھ تُہۍ افطار۔ یہِ تخصیٖص چھَنہٕ شریعتن کٔرمٕژ کینٛہہ۔ شریعتن ووٚن، یُس تہِ روزدار آسہِ، سُہ غریٖب چھا، سُہ أمیٖر چھا، سُہ جوان چھا، سُہ مرد چھا، سۄ زٔنۍ چھا، سُہ ہمساے چھا، سُہ رشتہٕ دار چھا، سُہ کمزور چھا، سُہ نوتوان چھا، یُس تہِ تُہۍ افطار کرنٲیہُن۔ البتہ اسلام چھُ أکِس مُسلمانس ترغیب دِوان، ژٕ گژھکھ یِمن غریٖبن غُرباتن ہُنٛد ہمیشہِ خیال تھاون وول آسُن، ژٕ گژھکھ یِمن ہمیشہِ پاس و لحاظ تھاون وول آسُن۔ اتھ منٛز چھِ ژےٚ زٕ ثواب، اکھ گوٚو افطارُک ثواب، بیٚیہِ گوٚو تٔمِس دِلجویی کرنُک ثواب، غم گُسٲری ہُنٛد ثواب، خیر خواہی ہُنٛد ثواب، دِل رچھنُک ثواب۔ اور بیٛاکھ غلط فہمی، بہٕ حض کرناوٕ ہا افطار، مےٚ چھُنہٕ ساسن تہٕ لچھن ہُنٛد طاقت کینٛہہ، مگر یہِ چھُ رحمتُک دیٖن۔ سون پیغمبر صلی اللہ علیہ وسلم، وما ارسلناک الا رحمة للعالمین۔ سٲنِس پیغمبر صلی اللہ علیہ وسلم سُنٛد پرٛٮ۪تھ کانٛہہ تعلیٖم چھِ رحمتس پٮ۪ٹھ مبنی۔ تِمو فرمو، یہِ چھُنہٕ ضروٗری کینٛہہ ژٕ دِکھ بٔڑۍ بٔڑۍ ڈِشِز أمِس روزدارس۔ فرمو پیغمبر کریم صلی اللہ علیہ وسلم آو اکھ کھٔزٕر دِتس۔ اگر نہٕ کھٔزٕر اویلیبل آسہِ، اکھ دۄدٕ دام چاوناوتن۔ اگر نہٕ دۄدٕ دام آسہِ اویلیبل، اکھ تریشہِ دام چاناوتن۔ اتھ تہِ دِیہِ ژےٚ روزدار سُنٛد ثواب ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ سعد بن عبادہ رضی اللہ تعالیٰ عنہ سٕنٛدِ گرٕ أکِس موقعس پٮ۪ٹھ افطار کران محمد رسول اللہ صلی اللہ علیہ وسلم، یعنی سعد بن عبادہ رضی اللہ تعالیٰ عنہ پنُن گرٕ دعوت دِوان افطار خٲطرٕ نبی اکرم صلی اللہ علیہ وسلمس۔ تتہِ کیٛاہ اوس؟ تتہِ اوس زیتوٗنُک تیٖل، بیٚیہِ اوس ژوٚٹ۔ زیتوٗنُک تیٖل، بیٚیہِ اوس ژوٚٹ۔ پیغمبر کریم صلی اللہ علیہ وسلم کوٚر خوشی خوشی یہِ ژوٚٹ تناوُل اتھ زیتوٗن کِس تیٖلس سۭتۍ۔ اور امہِ پتہٕ ہیٚچھنووُکھ اُمت، فرمووُکھ، یُس تہِ تۄہہِ افطار آسہِ کرناوُن، مسجد آسہِ، گرٕ آسہِ یا کُنہِ تہِ جایہِ کرنایہِ تُہۍ پنُن رشتہٕ دار، پنُن یار، پنُن دوست، پنُن ہمساے، پنُن مسلمان بوے کرنایہِ تُہۍ افطار۔ یُس یہِ افطار کرناون وول آسہِ، اکھ گوٚو کہِ أسۍ کرو بسم اللہ کٔرِتھ افطار شروع۔ ییٚلہِ بسم اللہ کوٚر، امہِ پتہٕ پرو دعا، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله۔ معنی گوٚو، اگر مُڈٕ کانٛہہ موج آسہِ، کوٗر آسہِ، بُزرگ آسہِ، یہِ دعا کٔرِو تُہۍ پننہِ زبٲنہِ منٛز تہِ پرنٕچ کوٗشش، مگر یاد کرُن گوٚو بہتر۔ معنی گوٚو، رگہٕ گٔے تر، الحمدللہ، رگہٕ گٔے تر، بۄچھِ ژٔج، الحمدللہ، اور وثبت الأجر إن شاء الله۔ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ گوٚو اجر طے، اجر میوٗل، ثواب میوٗل، الحمدللہ۔ ییٚمہِ ساتہٕ أسۍ یہِ افطارُک دعا چھِ پران، ذهب الظمأ، بھوک چلی گئی، تریش ژٔج، الحمدللہ، بۄچھِ ژٔج، الحمدللہ۔ اور یُتُے یوت نہٕ کینٛہہ، وابتلت العروق، یِم زن خۄشک رگہٕ آسہٕ گٔمژٕ، تِم گٔے تر۔ وثبت الأجر إن شاء الله، بیٚیہِ گوٚو رۄب سٕنٛدِ فضل و کرمہٕ سۭتۍ اجر میٲنِس نامہ اعمالس اندر طے۔ بہٕ گوٚوس اجر و ثواب سۭتۍ مالا مال رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ یہِ گوٚو پانہٕ دعا، ییٚمۍ ژٕ افطار کرنووُکھ، تٔمۍ سٕنٛدِ خٲطرٕ ٲسۍ یِم ترٛےٚ کلمات ونان۔ گۄڈٕنیُک، أفطر عندكم الصائمون، گژھ ہمیشہِ کرنٲیِن چانہِ گرِ روزدارن افطار، پروردگار۔ ہمیشہِ تھٲیِن روزدارن ہٕنٛدِ خٲطرٕ چانہِ گریُک دسترخوان بِچھٲیِتھ، پروردگار۔ وأكل طعامكم الأبرار، بیٚیہِ کٔرِن اللہ تعالیٰ ہمیشہِ ژےٚ یہِ سعادت عطا، چون یہِ کھٲنۍ چہِ، چون یہِ کھٮ۪ن چٮ۪ن، یہِ کھیٲیِن ہمیشہِ اللہ تعالیٰ نیکوکارن۔ اللہ تعالیٰ دِنی ہمیشہِ نیکوکارن ہٕنٛدِ خٲطرٕ دسترخوان بِچھاونُک توفیق۔ وصلت عليكم الملائكة، بیٚیہِ کٔرِن اللہ تعالیٰ پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ ملائکۃ المقربین یِم زن چھِ، تِم کٔرِن چانہِ خٲطرٕ رحمت نازل۔ اللہ تعالیٰ کٔرِن چٲنِس گرس رحمتُک نزول، ژےٚ کٔرِنَے رحمت سۭتۍ مالا مال۔ اوے فرمو پیغمبر کریم صلی اللہ علیہ وسلم ہاو فرمووُکھ سلمان بن عامر رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت، سنن ابو داود، سنن ترمذی، سنن ابن ماجہ کہِ حوالہٕ، إذا كان أحدكم صائما، ییٚلہِ تۄہہِ منٛز کانٛہہ آسہِ روزدار، اللہ تعالیٰ دِیِن سارنٕے روزٕ تھاونُک توفیق۔ اسہِ سان، سٲنِس اہل و عیالس، تُہنٛدِس اہل و عیالس سان۔ یِم پرُس بیمار ٲسۍ، تِمن کٔرِن شفایہِ کاملہ عطا، تہٕ تِمن تہِ دِیِن روزدر روزنُک توفیق۔ فليفطر على التمر۔ سنتُک طریٖقہٕ چھُ، گۄڈٕ ٲسۍزیو افطار کران امہِ کھٔزرٕ سۭتۍ۔ اگر تر کھٔزٕر آسہِ، اوٚدُر کھٔزٕر آسہِ، تیٚلہِ گژھِ أدرِ کھٔزرٕ سۭتۍ کرُن۔ اگر نہٕ أدُر کھٔزٕر آسہِ، تیٚلہِ گژھِ خۄشک کھٔزرٕ سۭتۍ کرُن۔ ییٚلہِ نہٕ تہِ آسہِ، تیٚلہِ ہٮ۪کو آبہٕ دامہٕ سۭتۍ یا دۄدٕ دامہٕ سۭتۍ أسۍ پنُن روزٕ افطار کٔرِتھ۔ فَإِن لَمْ يَجِدِ التَّمْرَ، ییٚلہِ نہٕ تۄہہِ یہِ کھٔزٕر لٔبِو کینٛہہ، کھٔزٕر مہیا آسہِ کینٛہہ، فَعَلَى الْمَاءِ، تیٚلہِ ٲسۍزیو ترٛیشہِ دامہٕ سۭتۍ کران، تیٚلہِ ٲسۍزیو ترٛیشہِ سۭتۍ کران پنُن یہِ روزٕ افطار۔ فَإِنَّ الْمَاءَ طُهُورٌ، کیازِ آب چھُ اللہ تعالیٰ ہن پاک بنومُت، صاف بنومُت۔ عزیزو، شفیقو، رفیقو، فرمو پیغمبر کریم صلی اللہ علیہ وسلم ہاو، ییٚمہِ ساتہٕ عرض آو کرنہٕ، "أي الإسلام أفضل؟" سورُے اسلام، یہِ چھُ خوٗبیو سۭتۍ مالا مال، یہِ چھُ محاسنو سۭتۍ مالا مال، یہِ چھُ خیر و برکت سۭتۍ مالا مال۔ مگر وٕنکیٚس چھِ کتھ چلان افطارٕچ کتھ۔ پننہِ پننہِ بساط مطابق کرناوہوکھ أسۍ روزدار افطار۔ فرمووُکھ، ییٚلہِ عرض آو کرنہٕ، "أي الإسلام أفضل؟" اسلامٕچ کۄس خوٗبی تہٕ کُس صفت چھُ یُس زن سٮ۪ٹھاہ پسندیدٕ چھُ، سٮ۪ٹھاہ کھٔسِتھ چھُ، سٮ۪ٹھاہ اعلیٰ چھُ، سٮ۪ٹھاہ عظیٖم چھُ؟ فرمو رسول اکرم صلی اللہ علیہ وسلم، گۄڈٕنیُک یُس زن اتھ منٛز فرمو، "تطعم الطعام"، تُہۍ ٲسۍزیو کھیاوناونُک کران اہتمام۔ ماہ رمضانس ونو افطارُک کرناوُن اہتمام، سحری ہُنٛد کرُن اہتمام۔ یِتھ پٲٹھۍ تُہۍ وٕچھان چھِو حرمینن اندر سحری ہُنٛد تہِ اہتمام، افطارُک تہِ اہتمام۔ یتھ رٮ۪تس منٛز گژھِ نہٕ کُنہِ تہِ صوٗرتس اندر بُخلس کٲم ہیٚنۍ۔ یتھ رٮ۪تس منٛز گژھِ پنٕنۍ اتھٕ یلہٕ ترٛاوٕنۍ۔ فرموکھ، "تطعم الطعام"، کھیاوناونُک کوٚر اہتمام، چاوناونُک کوٚر اہتمام، پننٮ۪ن محلہٕ مسجدن اندر تھوو الحمدللہ افطارُک اہتمام۔ اگر گرٕ 50 آسن اویلیبل، زٕ زٕ گرٕ گژھن یکجاہ اتھ مسجد اندر شاندار افطارُک اہتمام کرناوٕنۍ۔ جوان گژھن اتھ سلسلس اندر پہل کرٕنۍ، ماجہِ کورِ تہِ گژھن پننہِ امہِ جٲیز تہٕ حلال دولت منٛز روزدارن افطار کرناوُن۔ فرموکھ، "تطعم الطعام"، افضل اسلام گوٚو، تُہۍ کٔرِو کھیاوناونُک اہتمام۔ اتھ منٛز چھِ سٲری یِوان، غریٖب تہِ، غربا تہِ، رشتہٕ دار تہِ، ہمساے تہِ، یار دوست تہِ۔ از چھِ کتھ چلان روزدٲری متعلق، افطارس متعلق۔ از گوٚو بہتر افطار کرنٲیِو۔ بیٚیہِ اتھ سۭتۍ سۭتۍ، "وتقرأ السلام على من عرفت ومن لم تعرف"۔ بیٚیہِ گژھو مسجد اژوُن تہِ أسۍ "اللهم افتح لي أبواب رحمتك" پرنس سۭتۍ سۭتۍ روزدارن سلام گزارٕنۍ، "السلام علیکم ورحمۃ اللہ وبرکاتہ"۔ افطار ژون اندر، مسجد منٛز بچھوو دستارخوان، فوراً کوٚر نہٕ نماز پٔرتھٕے نمازِ ہُنٛد اہتمام۔ فوراً چھِ نمازِ ہُنٛد اہتمام وُنہِ تہِ کینٛژن مسجدن منٛز کرنہٕ یِوان۔ کھٔزٕر چھُ ٲسس منٛزٕے آسان، کم از کم تھٲے 10 منٹ، 12 منٹ تھٲے بانگہِ تہٕ نمازِ دوران۔ رٕتۍ پٲٹھۍ کوٚر افطار، کیازِ ییٚمہِ ساتہٕ أسۍ بۄچھِ ۂتۍ چھِ آسان، ترٛٮ۪ن موقعن پٮ۪ٹھ چھِ مکروہ نماز ادا کرٕنۍ۔ تِمن منٛز چھُ ییٚمہِ ساتہٕ پِشابُک غلبہٕ آسہِ، تِمن منٛز چھُ ییٚمہِ ساتہٕ نِندرِ ہُنٛد غلبہٕ آسہِ، تتھ منٛز چھُ ییٚمہِ ساتہٕ بۄچھِ آسہِ۔ گۄڈٕ گژھِ بۄچھِ ژٔلراوٕنۍ، پتہٕ گژھِ نماز ادا کرٕنۍ۔ یہِ چھُ فطرتس پٮ۪ٹھ مبنی دیٖن، یہِ چھُ خیر خواہی پٮ۪ٹھ مبنی دیٖن، یہِ چھُ انسٲنی جسمُک تہٕ انسٲنی روحُک تربیت کرن وول دیٖن۔ أمۍ چھُنہٕ کُنہِ جایہِ یہِ پنُن فالوور ترٛوومُت، پنُن اوبیڈنٹ ترٛوومُت، بے یار و مددگار۔ لہذا یُس یہِ مسجدن منٛز عجلت چھِ کرنہٕ یِوان، سۄ چھَنہٕ شریعتس پسند کینٛہہ۔ سٮ۪ٹھاہ رٕتۍ پٲٹھۍ گژھِ افطار کرُن، امہِ پتہٕ گژھِ الحمدللہ بڑٕ تسلی تہٕ اطمینان، تعدیل ارکان مکمل کٔرِتھ گژھِ امہِ پتہٕ نماز بڑٕ اطمینان سان ادا کرٕنۍ۔ کینٛژن مسجدن منٛز چھُ اکوے گھنٹہٕ یِوان مغربس تہٕ عشاہس درمیان تھاونہٕ، نہ رٕتۍ پٲٹھۍ گژھِ قوم و ملتس دیُن افطار کرنہٕ، 1.5 گھنٹہٕ گژھِ قریباً تھاوُن افطار پٮ۪ٹھ برابر قیام اللیلس تام۔ رٕتۍ پٲٹھۍ گژھِ وضو تہِ ہٮ۪کُن یہِ روزدار کٔرِتھ، رٕتۍ پٲٹھۍ گژھِ یہِ ہٮ۪کُن الحمدللہ گرِ پنُن طعام تہِ حٲصِل کٔرِتھ، یہِ گژھِ رٕتۍ پٲٹھۍ ہٮ۪کُن پنُن پان قیام اللیلس منٛز پیش کٔرِتھ۔ افطار اہتمام کرناوُن چھُ دیٖن اَسہِ ہیٚچھناوان۔ وۄنۍ چھِ رب العالمیٖنن کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن تہِ یہِ فضل و احسان کوٚرمُت۔ وۄنۍ چھِ مرد و مستورات اتھ نیکی منٛز سٮ۪ٹھاہ زیادٕ سبقت کران۔ اللہ تعالیٰ کرنٲیِن اسہِ یتھ دُنیاہس اندر ہمیشہِ روزدارن افطار اور روزدارن ہُنٛد یہِ اجر و ثواب لیکھِن سٲنِس نامہ اعمالس تہِ پروردگار۔ وآخر دعوانا أن الحمد لله رب العالمين.